سُہ چھُ مختار سقفی سُنٛد بنی اُمیہ نُن، یعنی تٔمۍ ہیوٚت کربلُک بھرپوٗر انتقام. وۄنۍ ییٚمہِ ساتہٕ شی لِباسس منٛز وَنہِ کانٛہہ یہِ باسہِ بظٲہر یہِ چھُ شی، یہِ چھُ دَپان ہسا ییٚمِس یہِ اوس نہٕ اِمامت مانانٕے، یہِ اوس سرفِرا نفر، یہِ اَمہِ سۭتۍ کَمہِ سۭتۍ دِل یِمن ٹھنٛڈٕ گژھان؟ بنی اُمیہ. اگر زن کٲنٛسہِ کِتابہِ منٛز تٲریٖخس منٛز کانٛہہ کَتھ چھُ نہٕ کران، اِنسانس چھُنہ تران فِکرِ بہٕ کران کیاہ چھُس، بہٕ چھُسا شیطان سُنٛد منصوٗبس رنٛگ بران کِنہٕ خۄداے سٕنٛدِس منصوٗبس رنٛگ بران؟ لِذا اَسہِ چھُ وٕچھُن أسۍ چھا سُہ کار کران ییٚمہِ سۭتۍ خۄدا چھُ رٲضۍ گژھان، أسۍ چھا محسنی، کِنہٕ أسۍ چھِ سُہ کار کران ییٚمہِ سۭتۍ خۄدا چھُ بغضب یِوان؟ گوٚو اَسہِ چھِ اَمہِ لِحاظہٕ زیادٕ سٲنۍ ذِمہٕ دٲری بنان. اگر زن کانٛہہ، بہٕ چھُس وٕنکیٚنس تۄہہِ برونٛہہ کَنہِ یہِ وَنان، مےٚ آسہِ پَتہٕ کَنۍ ولی فقی حضرت اِمام خامنئی سُنٛد فوٹوٗ، صلوات پرناو بہٕ تٔمۍ سٕنٛدِ ناوٕ، پَتہٕ وَنہٕ بہٕ یِہوے مثلاً امیٖر مُختار ہسا اوس یِتھ کٔنۍ غلط، تۄہہِ چھو واقع پتہ، مگر ییٚمہِ یُس وۄنۍ وٕچھان چھُ دوٗرِ دوٗرِ دَپہِ یِمن چھُ یہِ ولی فقی ہیٚچھناوُن، یعنی بہٕ کٔمۍ سُنٛد ناو چھُس بدنام کران؟ یہِ چھُ مےٚ مُمکِن چھُ مےٚ پانس فِکرِ توٚرمُت، یہِ چھُ میون تحقیٖق، مگر بدنام کُس چھُسن بہٕ کرناوان؟ ولی فقی ییٚمِس مختار سقفی سٕنٛدِ طرفہٕ سۭتۍ چھُ توٚرمُت فِکرِ اِمام حُسین، تٔمِس چھُ گژھان ولی فقی سٕنٛز نفرت. ییٚمۍ ولی فقی کرور بوٚد رۄپیہِ خرٕچ کوٚر، مختار نام آسیو اردوٗوَس منٛز تہِ واریاہ وٕچھمُت، یِمن زن توٚر واقع فِکرِ، تیٚلہِ کَمہِ باپَتھ اوس سُہ یہِ کران؟ یُس زن یِہوے یہِ وَنہِ کہِ اِمام حُسین علیہ السلامس دعوت کران، شِیو اوس دعوت کوٚرمُت، پَتہٕ کَنۍ چھُ ولی فقی سُنٛد فوٹوٗ، مُمکِن چھُ یِم زن بوزن وٲلۍ تِمن چھنہٕ یہِ کَتھ تران فِکرِ کِہینۍ، مگر یُس زن اَمہِ نٮ۪بر چھُ وَنان کہِ ییٚمِس چھِ پاے کہِ یہِ نہ چھِنہٕ حقیٖقت کِہینۍ، اِمام حُسین علیہ السلام سٕنٛدۍ تِم نامہٕ چھِ واضح دٔلیٖل، یُس زن وَنان چھِ غٲر شِیو اوس دعوت کوٚرمُت اِمام حُسینس، ویٚژھنٲیِتھ چھُ وَنان کَمن صحابین ہُنٛد ناو لیٚکھان، مگر ییٚمہِ سۭتۍ یہِ بوزان چھِ دَپان یہِ چھُ یِہوے ولی فقی اَسہِ وَنناوان یِمن بنی اُمیہ ہٕنٛز کَتھ، بد کُس یِوان وَننہٕ؟ ولی فقی چھُ بدنام گژھان. اگر کٲنٛسہِ ہمساے مُلکس منٛز کانٛہہ تحقیٖق چھُ، سُہ تھٲیِن گرِ، مگر مہربٲنی کٔرِتھ فِتنہٕ مت أنۍ تن یور. سون ولی فقی چھُ یِہوے، یِتھ کٔنۍ زن اَسہِ قۄران استنباط چھُ کران، ییٚمہِ ساتہٕ اسلامس آسیو کانٛہہ ہاوُن اسلام کو، خۄداین ووٚن رسوٗلس انُک سا پنٕنۍ نسل ہاو اسلامُک کُس چھُ، اوٚن حسن تہٕ حسین، ناموٗز ہاو لُکن اسلامُک کُس چھُ، اوٚن فاطمہ زہرا سلام، زو ہاو اسلامُک کُس چھُ، اوٚن علی مُرتضیٰ، یہِ زن ہاو بے ٲب آسہِ. اَسہِ چھُ ولی فقی یہِ یَتھ زمانَس، ہے تُہۍ چھِو وَنان شی کیو چھُ یہِ ولی فقی، بہٕ چھُس ٲب لد نفر، مگر میون ولی ییٚمِس میون لیٖڈر چھُ، یُس میٲنِس وقتہٕ کِس اِمام سُنٛد نٲیِب چھُ، یہِ چھُنہٕ ٲب لد کینٛہہ، بہٕ ہسا مٲدانس منٛز چھُس سُہ، وۄنۍ ییٚلہِ بہٕ تٔمۍ سٕنٛزٕے شکٕل چھُس بِگاڑان، بہٕ کوٗتاہ بوٚڑ گۄناہ چھُس کران؟ تحقیٖق چھُ گرٕ چھُس پنٕنہِ کِتابہِ منٛز لیکھزن، مگر معاشرس منٛز کیازِ چھُکھ انتشار پٲدٕ کرناوان؟ پتہٕ وَنیس تَمہِ تانیُک مُقاومتُک سعید کُن، تٔمۍ کٔژ گولہِ کھیٚیہِ مٲدانس منٛز سعید مُقاومت وننس؟ عبدالحسین کَرِ کانٛہہ کٲم پانس کِتھ کٔنۍ؟ غلط کَرِ پانس خٲطرٕ، بیٚیِس خٲطرٕ کیازِ یی عبدالحسین مُسلط کرنہٕ؟ اگر أسۍ مانان چھِ اَسہِ چھِ قیادت کانٛہہ، تیٚلہِ گوٚو تی اِمام خامنئی چھُ بین الفاظ یِتھ کٔنۍ زَن مےٚ تٔمۍ سٕنٛدۍ نٲیبن تہِ ووٚن، فرماوان چھُ لعنت کٔرِن خۄدا تٔمِس یُس زَن یہِ دعوا آسہِ کران کہِ اِمام حُسین علیہ السلامس کوٚر شِیو دعوت پَتہٕ کوٚر حظ دگا. أمِس یہِ ولی فقی سُنٛد چھُ وَنان، أمۍ ہسا ووٚن یِتھ کٔنۍ کہِ أسۍ واتو توٚتَن ییٚمہِ ساتہٕ ییٚتٮ۪ن زَن سانٮ۪ن اَسہِ منٛز گٔژھ مۄٹھ دۄہ کھۄتہٕ دۄہ بَڑٕنۍ اِمام حُسین علیہ السلامن ہٕنٛدٮ۪ن مُحبن.
اس کو اس نے اختلاف بڑن آج کس دورس من یم سات اچھو چھ وچان ات اربعینس پہ کروڑوں ہند مجموعہ اکیق رکھ کتو امام حسین زیارت ہر جائے نیران حض نہ گھر تہ ہان بہت نہ بہ پہ کمرس من کھین گھر نبر یا کنسی شہید سندس مزارس پہ گھس تتین پروے زیارت اربعین امام حسین اس کریت دوپ اگر شیش تیل گھس زیارت کر امام حسین گو یہ امام حسین اہس کن کر یم امام حسین ناوس پہ اہس انتشار پھل شکم کرو کہ یہ حسین سن وت کہین حسین سن وت قرآن وت قرآن وت راو راوان وت کہین یہ وت ہاو امام پن خون دت سگرون یہ اسلام بہ کر یہ زائ امام حسین علیہ السلام بس دپان وقان چھ مے پنہ جائے بوڑ احسان بسان پنہ ماج ہر کنس تحت آسو بس بس غالبن ونان پرت کن جائے مالس ماج خاص کر ماج آسان بڑ شوق یم سات سو موج بنہ یہ نیہ بچس ات آزادی ہندس مجلس من گو بچپن پہ اہس لوئے کھوئے کران یہ حسین گوس اس فکر تر کیاز اگر اہس پزی حسین تری فکر آسو نماز گزار اگر اہس حسین تری پزی فکر آسو دین دار اگر اہس حسین تری فکر آسو پزی خدا سند وت زو دن و گو یہ ماجہ ہند حق کہ یہ سون ٲخرت سنوارا تمہ کن گھس عمر اس کر شکریہ ماجہ ٹھے کورت مے زندگی مز سو وت ہن لوئے کھوئے کرت ثم امام حسین بیا غور شی تہ بوزان امام حسین واقع تمس تسان یہ گسان یہ ماج ہند تاثیر مگر یہ زن امام حسین علیہ السلام یم یہ دین زند تھو استن تم سوت حق امام حسین علیہ السلام تیر کان سہ شکر خدا کر کہ حسین یت کن مظلومان مارن سری پگہ اگر زن ہت واد وری تسان اس یہ بوز تمس تری فکر یت اسلام کچھ قدر قیمت یت اسلام امام حسین رت چھپی لوگ اسلام چھن یت عبد الحسین یم وازوان کھان یہ اسلام یت امام حسین رت چھپ یہ مظلومیت یہ دگ کیاز دنیا کان کون چھ یمس تہ صبحی اس اخ پران افغانستان مز کی مومنین شی تمن وودمت راحت تان درب در ژور ژور نہ کان علم نہ کان علامت کہ کنس گھس نہ پائے لگن کپر کپر تم وتمت بارڈرس تان کہ اس گھس ہکن اربعینس من شرکت ہپ اگر طالبانس پائے لگے تم مارن تم تیس علاق مگر تم اگر مانن تم مگر امام حسین اس کرو زیار مت اسلام کرو کھلواڑ کرو اس کرو پاڑ بوجی اس کرو دکانداری کم باپ ام سی امام حسین اس کیا دمو جواب یہ میں نے میں عبد الحسین